MIRC چاہے سُہ باقٕے ہارٹ رِلیٹِڈ ایلِمٮ۪نٛٹٕس آسَن تِمو سۭتۍ چھِ مَران پیٖزا. أسۍ چھِ آز پیٖزتھٕے تَمام چیٖز آرڈَر کَران. مےٚ کوٚر فون, مےٚ ووت پیٖزا. اٮ۪فٮ۪کٹ کیٛاہ چھُ نیران اَمیُک سٲنِس ہاٹَس پٮ۪ٹھ, یُس زَن تَمام چیٖزَن ہٕنٛز فیٖچَر یِمَن کاڈیوَسکولَر بیٚیہِ ٹیک اَلکوہال. اَلکوہول چھُ واریاہ حالانٛکہِ ییٚتہِ چھُنہٕ زیادٕ کینٛہہ, بَٹ سِٹِل اٮ۪ڈِکشَن گژھِ نہٕ گژھُن کینٛہہ. بیٚیہِ چھِ یِم پانٛژھ چیٖز چھِ یِم زَن اَسہِ موٹاپا تہٕ ہیپَٹایٹِس تہٕ ڈایبِٹیٖز چھِ بَناوان, یِم چیٖز چھِ یا اٮ۪وایِڈ کَرٕنۍ یا کَمفٲٹ مِقدارَس منٛز. تَتھ منٛز چھِ یِوان بَتہٕ, سفید وایِٹ رایِس. تُہۍ بوٗزِو, بَتہٕ کَم کھیوٚن, نوٗن کَم کھیوٚن, کھنٛڈ کَم کھیوٚن, یا سٹارٕچ یَتھ منٛز ٲلوٕ وغیرہ یَتھ منٛز سٹار چھِ آسان, یہِ کَم کھیوٚن. بیٚیہِ کیٛاہ اوس ؤنِو تُہۍ؟ اٮ۪وایِڈ کَرٕنۍ یا کَم مٮ۪قدارَس منٛز استعمال کَرٕنۍ, کیٛازِ یِمو سۭتۍ چھُ ہاٹچہِ بٮ۪مارِ, ڈایبِٹیٖز, موٹاپا, بیٚیہِ ہاٹ اَٹیک ہٮ۪کان گٔژھِتھ, ییٚمہِ سۭتۍ سون ہاٹ ہٮ۪لدی روزِ. اَکھ کَتھ چھُ وَنٕنۍ, ریٖسٮ۪نٛٹلی چوٗنٛکہِ آز چھُ چَلان کے بی سی چھُنہ چَلان, پٔتِم یُس ایپِسوڈ اوس مےٚ چھُنہٕ یاد اِسی حِساب, شاید مے مے کہِ جوٗن مےٚ چَل رہا تھا ایپِسوڈ ہوٚمُت ایک بار. ضروٗری تہٕ اہم چھُ ٹُو سیو اَوَر ہارٹ. برٛونٛہہ کالہِ اوس یہِ وٕچھان کہِ برٛونٛہہ کالہِ اوس نہٕ ہارٹ اَٹیک گژھان واریاہ کَم, بِکاز تِم ٲسۍ محنتی لوٗکھ, تِم ٲسۍ ایٚکزَرسایز کَران, تِم ٲسۍ کٲم کَران, تِم ٲسۍ تِمَن کہِ ہیٚلدی ڈایٹ کھٮ۪وان. آز کیٛاہ چھُ گژھان, آز چھُ سیڈینٹری لایف سٹایل. أمۍ سیڈینٹری لایف سٹایل کیٛاہ کوٚر, أمۍ کٔر سون یُس بٕلَڈ چھُ اَتھ منٛز چھُ لِمِٹ واریاہ گژھان اَمہِ سۭتۍ. سیڈینٹری لایف سٹایلَس سۭتۍ کیٛاہ چھُ گژھان, أسۍ چھِنہٕ ایٚکزَرسایز کَران کینٛہہ, سٲنۍ یِم رَگ چھِ یِمَن منٛز چھُ گژھان زیادٕ چربی جمع, تہٕ اَسہِ چھُ بٕلَڈ پرٛٮ۪شَر کھَسان, ہاٹ اَٹیک چھُ زیادٕ گژھان. اَسہِ کیٛاہ پَزِ کَرُن, اَسہِ پَزِ یَتھ منٛز آز کَل سیڈینٹری لایف سٹایل اٮ۪وایِڈ کَرُن, اَسہِ پَزِ ایٚکزَرسایز کَرٕنۍ. اَسہِ اگر معموٗلی آسہِ باز آنُن کہِ أسۍ چھِ وۄتھان تہٕ تُلان گاڑِ منٛز گژھان تہٕ اَنان سُہ, کانٛہہ تہِ کٲم اگر أسۍ کَران چھِ أسۍ چھِ گژھان گاڑِ منٛز, اَسہِ پَزَن تِم اٮ۪وایِڈ کَرنہِ. اَسہِ پَزِ ہیٚلدی ڈایِٹ کھیوٚن, اَسہِ پَزِ سموکِنٛگ اٮ۪وایِڈ کَرٕنۍ, اَسہِ پَزِ نوٗن کَرُن کَم, اَسہِ پَزِ کھنٛڈ کَرُن کَم, تاکہِ سون ہاٹ روزِ ٹھیٖک. باقٕے وَسلام.